قرآنٕچ گۄڈٕنِچ آیہِ کریٖم سورہ فاتحہ یۄس چھِ، سۄ چھِ بسم اللہ الرحمن الرحیم۔ اتھ چھُ گۄڈٕنیُکُے ناو اللہ۔ اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ چھِ أسۍ کٲم شروع۔ اور یِہوٚے پَزِ اَسہِ مِزاج بناوُن أکِس مُسلمانَس۔ وۄتھنہٕ وِزِ بسم اللہ، بیٚہنہٕ وِزِ بسم اللہ، پکنہٕ وِزِ بسم اللہ، کانٛہہ تہِ کٲم شروع کرنہٕ وِزِ بسم اللہ۔ اور یہاں تک کہ ییٚمہِ ساتہٕ کٲنٛسہِ أسۍ چھِنہ ونان، ییٚلہِ سُہ نیران چھُ الوداع، أسۍ چھِ دپان، "گژھ خۄدایس حوالہٕ۔" یہِ پزِ مِزاج بناوُن۔ عموٗماً چھِ أسۍ واریاہ ونان، "نیر کوٚرمَکھ دستگیٖرس حوالہٕ، نیر کوٚرمَکھ پیٖرس حوالہٕ۔" یہِ تصور تہٕ کنسپٹ چھُ غلط۔ حوالہٕ کٔمِس چھُ کرُن؟ حضرت اللہ۔ سٲری چھِ محتاج اللہ تعالیٰ سٕنٛدِ۔ یہِ چھُ توحیٖدس منٛز کمی آمٕژ سٲنۍ۔ اللہ تعالیٰ بچٲوِن، ییٚلہِ یہِ مِزاج چھُ أکِس اِنسانس بنان، خطرٕ چھُ مرنہٕ وِزِ کُس کلمہٕ نصیٖب گژھِ۔ اس لیے تتھ خٲطرٕ چھِ محنت کرٕنۍ، تیٲری کرٕنۍ۔ کانٛہہ تہِ کٲم کرو بسم اللہ سۭتۍ۔ ییٚلہِ کٲنٛسہِ ونو، سُہ دپہِ، "بہٕ نیرٕ آز"، دپوس، "گژھ خۄدایس حوالہٕ۔" کوٚر مےٚ خۄدایس حوالہٕ۔ کیازِ سُے اللہ تعالیٰ چھُے نگہبان، سُے اللہ تعالیٰ چھُے ژےٚ حفاظت کرن وول ہر کُنہِ جایہِ۔ پتہٕ چھُ اللہ تعالیٰ بسم اللہس منٛز دوٚیِم لفظ انان الرحمن، ترٛیٚیِم چھُ انان الرحیم۔ بسم اللہ شروع کوٚر مےٚ اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ، الرحمن، یُس سٮ۪ٹھاہ رحم کرن وول چھُ، الرحیم، یُس سٮ۪ٹھاہ مہربان چھُ۔ رحمان تہٕ رحیم دۄشوٕنی ہُنٛد ترجمہٕ چھُ رحمتہٕ منٛز۔ امیُک یُس روٗٹ چھُ، یہِ درٛامُت چھُ رحم منٛز، رحمتہٕ منٛز، یعنی اللہ تعالیٰ چھُ رحم کرن وول۔ اللہ تعالیٰ قرآنس منٛز بیان کران، "قل ادعوا اللہ او ادعوا الرحمن۔" ژےٚ چھِ ہِشی کتھا، ژٕ اللہ تعالیٰ بُلایہن اللہ تعالیٰ لفظہٕ سۭتۍ یا رحمان سۭتۍ یا، اور اللہ تعالیٰ کوٚر جایہِ جایہِ قرآنس منٛز بیان۔ سورہ رحمان، گۄڈٕنیُکُے لفظ کیٛاہ چھُ؟ الرحمن علم القرآن۔ الرحمن، ییٚمۍ قرآن ہیٚچھنٲے۔ اور واریاہن جاین چھُ اللہ تعالیٰ پننہِ خٲطرٕ رحمان تہِ استعمال کران، یتھ منٛز کینٛہہ اسلاف بیان کران، شاید چھُ اسمِ اعظم یِہوٚے۔ حالانکہ امام ابو حنیفہ رحمۃ اللہ علیہ فرماوان، اسمِ اعظم یُس چھُ، سُہ چھُ لفظِ اللہ۔ سُہ کیٛاہ چھُ؟ لفظِ اللہ، یُس اللہ تعالیٰ ہن پننہِ خٲطرٕ ناو منتخب کوٚر۔ یِتھ پٲٹھۍ اللہ لفظ ہٮ۪کو نہٕ أسۍ انسانس خٲطرٕ استعمال کٔرِتھ، ٹھیٖک یِتھے پٲٹھۍ رحمان تہِ ہٮ۪کو نہٕ أسۍ کٲنٛسہِ خٲطرٕ استعمال کٔرِتھ۔ اور مسائلن منٛز چھُ بیان کرنہٕ آمُت، أسۍ ہٮ۪کو نہٕ خٲلی کٲنٛسہِ ؤنِتھ رحمان، رحمان ڈار، رحمان بیگ، رحمان وٲنۍ، رحمان زرگر، چھِنہٕ حض عموٗماً یہِ شارٹس منٛز ناو ونان، اتھ چھُ منع کرنہٕ آمُت۔ تِکیازِ رحمان چھُ حضرت اللہ، کٲنٛسہِ چھُ ناو عبداللہ، تٔمِس ونو، پتہٕ آسہِ شیخ، ونو شیخ اللہ یا اللہ ڈار۔ نہ، یِتھ پٲٹھۍ اتٮ۪س منع کرنہٕ آو، ٹھیٖک یِتھے پٲٹھۍ چھُ ہُتٮ۪س تہِ، اگر رحمان کٲنٛسہِ ناو چھُ، تٔمِس ہٮ۪کو ادبہٕ سان ؤنِتھ أسۍ عبدالرحمان۔ کیٛاہ؟ اوے کانٛہہ چھُ لیکھان رحمان اینڈ سنز، رحمان کمپنی، رحمان فوڈ ایجنسی۔ سُہ اگر پانس کُن نسبت چھُ کران رحمان اینڈ سنز، گویا کہِ یہِ چھُ انسانٕے۔ رحمان تیٚلہِ چھُ بچہِ تٔمِس، یُس اللہ تعالیٰ چھُ رحمان، تٔمِس چھا بچہِ کانٛہہ؟ سُہ چھُ بچو نِش بے نیاز، تٔمِس چھُنہٕ بچہِ کینٛہہ۔ اوے لفظ رحمان ییٚمہِ ساتہٕ کٲنٛسہِ ناو آسہِ، اَسہِ چھِ ذمہ دٲری، أسۍ ریسپیکٹ سان خصوٗصاً تٔمِس وَنو ناو عبدالرحمان صٲب۔ تِکیٛازِ رحمان چھُ حضرت اللہ جل شانہ۔ البتہ دوٚیِم لفظ چھُ رحیٖم۔ رحیٖم چھُ استعمال بندن خٲطرٕ گوٚمُت۔ نبی کریم صلی اللہ علیہ وسلمس متعلق چھُ اللہ تعالیٰ بیان کران، "بالمؤمنین رؤوف رحیم۔" حضور صلی اللہ علیہ وسلم چھُ ایمان والٮ۪ن خٲطرٕ رحم کرن وول تہٕ شفیق تہٕ مہربان۔ شفیق تہٕ، اس لیے رحیمس منٛز چھُنہٕ سُہ پرابلم کینٛہہ، یِتھ پٲٹھۍ رحمانس منٛز چھُ خاص خیال تھاوُن۔ اسماء الحسنیٰ چھِ حدیث منٛز یِوان، عموٗماً چھِ ونان أسۍ 99 چھِ اسماء الحسنیٰ اللہ تعالیٰ سٕنٛدۍ ناو۔ اور بیان کوٚرُکھ، یُس یہِ پرِ، یاد کرِ، سُہ گژھِ امہِ کہِ برکت سۭتۍ جنتس منٛز۔ چھِنہٕ حض امِچ فضیلت؟ اتھ منٛز چھِ واریاہ ناو، یُس اورادِ فاتحس منٛز أسۍ پران چھِ۔ اللہ، الرحمن، الرحیم، لاسٹس تہٕ الصبور تک۔ مگر اللہ تعالیٰ ییٚمہِ ساتہٕ قرآن شروع کران، اتہِ چھِ بسم اللہس منٛز پننیو یِمو 99 ناوو منٛز صرف زٕ لفظ استعمال کران، الرحمن تہٕ الرحیم۔ مفسرین بیان کران، اتھ چھُ وجہ، أکِس انسانس چھُ ذہنس منٛز تھاوُن، یُس میون اللہ تعالیٰ چھُ، سُہ چھُ اصل منٛز یژھان رحمتُکُے معاملہٕ کرُن۔ سُہ کیٛاہ چھُ یژھان؟ اکھ مول چھا یژھان بچس تکلیف واتناوُن؟ یژھان چھا کانٛہہ مول بچس تکلیف واتناوُن؟ حقیقتس منٛز چھُ مول موج بچس پٮ۪ٹھ شفیق تہٕ مہربان۔ کُنہِ ساتہٕ کیٛازِ جذبٲتۍ گژھان مول موج؟ تمہِ وِزِ چھِ آسان بچو سۄ کٲم کٔرمٕژ، ییٚمہِ موٗجوٗب مجبوٗر گژھان مول موج تٔمِس خلاف سُہ ایکشن۔ ٹھیٖک یِتھَے پٲٹھۍ حقیقتس منٛز چھُ اللہ تعالیٰ یژھان رحمتُک معاملہٕ کرُن۔ رۄب چھُنہٕ یژھان بندن عذاب دیُن۔ رۄب چھُنہٕ یژھان پنٕنۍ بندٕ جہنمٕکۍ حقدار بناوٕنۍ، مگر ییٚلہِ نافرمان بندٕ نافرمٲنی پٮ۪ٹھ یِوان چھُ، پتہٕ چھُ اللہ تعالیٰ مجبوٗر گژھان کہِ مےٚ ہسا چھُ چانہِ خٲطرٕ بنوومُت پنُن عذاب، بہٕ ہسا چھُس چانہِ خٲطرٕ قہار تہٕ جبار تہِ۔ حالانکہ ییٚتہِ چھُنہٕ کوٚرمُت ناو بسم اللہ الرحمن، اور سورہ فاتحہ تہِ ییٚلہِ پران، تتہِ پران الحمد للہ رب، تتہِ کیٛاہ آو گۄڈٕنیتھٕے؟ آل رب، پتہٕ آو الرحمن الرحیم۔ اور بیٛاکھ جواب مفسرین بیان کران، الرحمنُک مطلب گوٚو عام رحمت، رحیم گوٚو ییٚمہِ سۭتۍ رحمت مکمل آسہِ۔ رحمان یُس اللہ تعالیٰ سُنٛد ناو چھُ، یہِ چھُ اللہ تعالیٰ سُنٛد ناو دُنیاہَس منٛز سارنٕے پٮ۪ٹھ غٲلب۔ رۄب سٕنٛز رحمتہٕ نِش چھُنہٕ دُنیاہَس منٛز کانٛہہ تہِ نا اُمید، کانٛہہ تہِ محروٗم۔ کھیٛاناوُن چاناوُن، یہِ چھُنہٕ اللہ تعالیٰ کھیٛاناوُن چاناوُن۔ رۄب چھا صرف مُسلمانٕے یوت کھیٛاناوان؟ یہِ چھُ کٲفرن تہِ کھیٛاناوان، نافرمان تہِ کھیٛاناوان، جانورن تہِ، حیوانن تہِ، بے جان چیٖز تِمن تہِ، تُکُن تہِ خیال اللہ تعالیٰ ہس، تتہِ تہِ پننہِ رحمتُک شفقت، رحمانُک اکھ غلبہٕ خاص۔ یُس انسان نیکوکار آسان، تٔمِس تہِ کھیٛاناوان، یُس ساروی کھۄتہٕ بدتریٖن گۄناہ گار آسہِ، تٔمِس تہِ کھیٛاناوان۔ حضور صلی اللہ علیہ وسلم تہِ کوٚر دُنیا زندگی بسر، اللہ تعالیٰ سُنٛد سٮ۪ٹھاہ شفیق تہٕ رفیق پیغمبر اور رۄب سُنٛد سٮ۪ٹھاہ نافرمان بندٕ ابو جہل تہِ اوس۔ ابو جہلس دیُت تَمہِ پتہٕ اللہ تعالیٰ ہن مالدٲری۔ اور وٕنکٮ۪ن ییٚلہِ وٕچھو أسۍ، یُس تہِ کانٛہہ گۄناہ گار بظٲہِر باسان فٲسق، فٲجر، نافرمان، دُنیا دٲری واریاہ، یہِ چھِ رۄب سُنٛد رحمانٕچ صفت۔ تہٕ رۄب ونان، میٲنۍ رحمت چھِ دُنیاہس منٛز سارنٕے خٲطرٕ۔ کیٛاہ چھِ؟ مگر ییٚلہِ آخرت یی، کیٛاہ یی؟ ییٚلہِ دُنیہٕچ زندگی مۄکلہِ، پتہٕ ییٚلہِ حساب کتاب شروع، اتٮ۪س گژھِ اللہ تعالیٰ سُنٛد دوٚیِم صفت شروع، سُہ ہسا گٔے رحیٖم۔ کیٛاہ؟ رحیٖمُک مطلب گوٚو مکمل رحمت۔ یعنی کٲنٛسہِ بندس پٮ۪ٹھ تیوٗت دیُن، تیوٗت دیُن، تیوٗت ہیٚکہِ نہٕ انسان کانٛہہ دِتھ۔ اور اللہ تعالیٰ دِیہِ انسانس، پننِس فرمانبردار بندس قیامتٕکہِ دۄہ، دپٮ۪س، میانہِ بندٕ، گژھ، مےٚ کٔرٕے ژےٚ رضا پنٕنۍ عطا، گژھ، مےٚ کٔرٕے پنٕنۍ رضاہٕچ جاے، بنووُے مےٚ جنت، ژٕ کوٚرُکھ مےٚ جنتُک حقدار، ژٕ کوٚرُکھ مےٚ جنتُک۔ تتہِ زن گژھِ کانٛہہ مُشرِک کھڑا، کانٛہہ کٲفِر کھڑا، سُہ انہِ عار خۄدایس، ودان ودان پروردگارس، پروردگارا، ژےٚ بہٕ دُنیاہس منٛز کھیٛانوتھس، چانوتھس، ژےٚ نے بہٕ زانٛہہ تہِ رُسوا کوٚرتھس، ییٚلہِ وۄنۍ تتٮ۪س مےٚ سۭتۍ معاملہٕ کوٚرُتھ، آز تہِ کر تہٕ میانہِ خٲطرٕ رُت معاملہٕ۔ غور سان بوٗزِو، آز تہِ کر تہٕ میانہِ سۭتۍ کیٛاہ؟ اللہ تعالیٰ ہس یِیا تَمہِ وِزِ انصاف؟ أکِس مُشرِکس یُس شرکس منٛز موٗدمُت آسہِ، أکِس کٲفرس یُس کُفرس پٮ۪ٹھ موٗدمُت آسہِ، سُہ ییٚلہِ پگاہ اَتھٕ جوٗرِ برونٛٹھ گُلۍ گنٛڈِ اللہ تعالیٰ ہس۔ اور قرآن چھُ ونان، یہِ ونہِ، پروردگارا، یہِ ژےٚ ونکھ، بہٕ دِمے سورُے ژےٚ، مگر مےٚ کر تہٕ معاف، مےٚ کر تہٕ۔ اللہ تعالیٰ کرِ معاف؟ کٲفرس تہٕ مُشرِکس کرِ نہٕ اللہ تعالیٰ معاف۔ دپس نہ، دُنیاہس منٛز اوسُے بہٕ رحمان چانہِ خٲطرٕ، مگر آز چھُس بہٕ رحیٖم۔ کیٛاہ چھُس بہٕ؟ اور میٲنۍ یُس رحیٖمُک یُس یہِ غلبہٕ چھُ رحمتُک، یہِ چھُ خاص میانٮ۪ن ایمان والٮ۪ن بندن پٮ۪ٹھ۔ کٲفرس تہٕ نافرمانس، مُشرِکس پٮ۪ٹھ چھُنہٕ میون رحمت آز، ژٕ کوٗتاہ تہِ ودکھ۔ اور یہِ چھُ دُنیاہَس منٛز اللہ تعالیٰ وَنان، یُس کُفرَس پٮ۪ٹھ موٗد، شرکَس پٮ۪ٹھ موٗد، رۄب چھُے وَنان، ژٕ کیٛاہ تہِ کَرَکھ آخرتَس منٛز، رۄب کَری نہٕ معاف۔ اور دَکہٕ دِنَس جہنمٕکۍ داروغہ، جہنمٕکۍ زِٹھۍ، دَپنَس گژھ بیٚہہ جہنمَس منٛز۔ جہنمس منٛز نٮ۪بر نیرِ نہٕ، پناہ منگہِ، واریاہ کرِ، سٮ۪ٹھاہ کرِ گِریہ وزٲری، مگر رۄب معاف کرٮ۪س نہٕ۔ یہِ تتہِ موقعہٕ چھُنہ گِریہ وزٲری کرُن، تتہِ میلہِ نہٕ بکار۔ اور یہاں اگر تھوڑا بھی ہم روئیں گے نا، دپان ستھ نفر آسن اللہ تعالیٰ سُنٛد عرشس تل، ییٚمہِ دۄہ نہٕ کانٛہہ سایہِ آسہِ خۄدایس بغٲر، تمہِ وِزِ تتھ منٛز آسہِ دُنیاہُک اکھ سُہ انسان، ییٚمۍ دُنیاہس منٛز خۄداے سٕنٛدِ خوفہٕ سۭتۍ اوٚش آسہِ ترٛوومُت۔ ییٚمِس وَدُن آسہِ آمُت، خۄدا بوزان بوزان، خۄداے سٕنٛز رحمتہٕ وٕچھان وٕچھان، پنٕنۍ گۄناہ وٕچھان وٕچھان، پتہٕ پھٹٮ۪س اوٚش، کیٛاہ پھٹٮ۪س؟ اللہ تعالیٰ چھُ وَنان، پگاہ ییٚمہِ ساتہٕ سٲری ٹرٛٹہِ منٛز آسن، پریشان آسن، یہِ اوٚش یی ژےٚ بکار پگاہ، پگاہ دِمے بہٕ سایہِ پنُن۔ وۄنۍ اگر اُلٹہٕ اوس، دُنیاہَس منٛز پھوٚٹ نہٕ اِنسان، ایمان وول تہِ چھُیی نہٕ، کُفرَس پٮ۪ٹھ چھِ، شرکَس منٛز چھِ، اوٚش بدلہٕ ترٛایہِ پتہٕ خوٗنہِ اوٚشو کِنۍ۔ کیٛاہ ترٛایہِ؟ مگر رۄب معاف کرٮ۪س نہٕ۔ اس لیے یہِ بسم اللہ الرحمن الرحیم قرآنُک یُس گۄڈٕنیُک حصہٕ چھُنہ، یہِ چھُ پننہِ زندگی ہُنٛد اکھ حصہٕ تھاوُن۔ ہمیشہِ کانٛہہ تہِ کٲم شروٗع کرو، أسۍ آسو کیٛاہ پران؟ بسم اللہ الرحمن۔ کٲنٛسہِ وَنو، سُہ وَنہِ، "ہے، بہٕ ہسا درٛاس ہے"، ژٕ کیٛاہ وَنہِ ہس؟ گژھ خۄدایَس۔ کیٛازِ؟ سُے چھُ وحدہ۔ ایمان چھُنہ یِہوٚے۔ یہِ اوس نہ پانہٕ تہِ بیان کران حضرت محمد رسول اللہ صلی اللہ علیہ وسلم کہِ میون کارساز، حسبنا اللہ و نعم الوکیل، نعم المولا۔ یہِ اوس یہِ ابراہیم علیہ الصلوۃ والسلام تہِ پران، بہترین کارساز چھِ حضرت اللہ جل، رۄبس بغٲر بیٚیہِ کانٛہہ کری نہٕ۔ کرن واجہِ ذات چھِ حضرت اللہ، اور تٔتھۍ کُن اوٚن یہِ ژٕ تہٕ بہٕ، تٔتھۍ کُن دِژ دعوت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے آو ہر سورہ کِس شروعس منٛز بسم اللہ الرحمن الرحیم، اور یہِ آو سورہ فاتحہ کِس شروعس منٛز۔ پتہٕ چھِ اختلاف پننہِ جایہِ۔ امام ابو حنیفہ رحمۃ اللہ علیہ فرمان، نہ حض، یہِ چھُنہٕ بسم اللہ سورہ فاتحُک حصہٕ کینٛہہ۔ امام شافعی یا باقی مسالک یِم چھِ ونان، نہ، یہِ چھُ سورہ فاتحُک اکھ حصہٕ۔ تِم چھِ ونان سورہ فاتحُک گۄڈنِچ آیہِ کریٖم چھِ بسم اللہ۔ کیٛاہ چھِ؟ عند الاحناف چھِ ونان، نہ، یہِ چھُنہٕ امیُک بسم اللہ، تِکیٛازِ حدیث مسلم شریفٕچ روایت فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ ونان، ییٚلہِ میون بندٕ تعریف چھُ کران، ییٚلہِ پران چھُ الحمدللہ، بہٕ چھُس ونان، میٲنۍ بندن کوٚر میون حمد۔ یہِ بندٕ چھُ ونان الرحمن، بہٕ چھُس ونان، میٲنۍ بندن کٔر میٲنۍ بزرگی تعریف۔ تتٮ۪تھ چھِ یِمن ستن آیہِ کریٖمن ہُنٛد وضاحت، تتٮ۪تھ چھُنہٕ بسم اللہ تذکر۔ اوے چھِ کینٛہہ عٲلِم ونان، یہِ چھُنہٕ بسم اللہ امیُک حصہٕ۔ تہٕ وۄنۍ ییٚلہِ نہٕ امیُک حصہٕ چھُ کینٛہہ، تیٚلہِ چھُ امام ابو حنیفہ بیان کران کہِ یہِ ہسا چھُ ہر سورہ کِس شروعس منٛز اللہ تعالیٰ نٲزِل کوٚرمُت، تاکہِ دۄن سورن درمیان منٛز گژھِ فرق۔ کیٛاہ گژھِ؟ البتہ اکہِ سورُک اکھ حصہٕ چھُ یہِ، سورہ نمل۔ کیٛاہ؟ یتھ منٛز اللہ تعالیٰ بیان کران، انہ من سلیمان و انہ بسم اللہ الرحمن۔ اور قرآنُک حصہٕ، یُس قرآنُک کانٛہہ تہِ حصہٕ آسہِ نا، اللہ تعالیٰ بیان کران، لا یمسہ الا المطہرون، اتھ ہیٚکہِ نہٕ ناپاک تھپھ کٔرِتھ۔ یِم شرائط قرآنس متعلق چھِنا، قرآن گوٚژھ ادبہٕ سان تُلُن، باوضوٗ تُلُن، یہِ گوٚژھ نہٕ زٔنۍ ہۄتھ تکلیفس منٛز آسٕنۍ، پتہٕ ہیٚکہِ نہٕ قرآنس تھپھ کٔرِتھ، یہِ ہیٚکہِ نہٕ پٔرِتھ۔ یِتھ پٲٹھۍ امیُک ریسپیکٹ ضروٗری چھُ کرُن، ٹھیٖک یِتھے پٲٹھۍ اگر کُنہِ جایہِ کُنہِ کاغذ ورقس پٮ۪ٹھ لیکھِتھ آسہِ بسم اللہ الرحمن، اس کو بھی اتنا ہی ادب دینا ہے، ریسپیکٹ دینا ہے، جتنا باقی قرآن کے حصوں کا ریسپیکٹ ہمیں کرنا ہے۔ اللہ تعالیٰ کٔرِنۍ اَسہِ قرآن کریم سمجھ توفیق اور اللہ تعالیٰ کٔرِنۍ اَسہِ توحید عطا، شرک تہٕ بدعت نِش بچٲیِن۔